A'udhu billahi minash shaitanir rajim. Bismillahir rahmanir rahim. Dear students of class 8, the subject is geography and we are discussing the topic major crops. Today we are going to discuss beverage crops. What are beverage crops? Gubrio, beverage crops kya gai? Beverage matlab go yim pet is ki banao su cheez yus is chet hako to make some drinks. Like tea, coffee, etc. Nathmas jama coffee to tea. Coffee yus chu yich ak beverage crop. Yich ach require warm and wet climate and well drained loamy soil. Gobryo ach garam tizorat to sreh tizorat. Yani روٗد تہِ ضوٚرَتھ ویٹ کٕلایمیٹ تہِ ضوٚرَتھ یعنی أسۍ وٕچھو ییٚلہِ اکٹوٗبر نَومبر سیٖزَن چھِ آسان تَتھ منٛز چھِ آسان گرمی تہِ تہٕ روٗد تہِ چھِ پٮ۪وان وِزِ وِزِ اینڈ ویل ڈرٛینڈ لوٗمی سویِل بیٚیہِ چھِ یَتھ میٚژ تہِ آسان ضوٚرَتھ یَتھ منٛز اَصٕل پٲٹھۍ آب آسہِ موٗجوٗد ہِل سٕلوپٕس آر مور سیوٗٹیبٕل فار گرٛوتھ آف دِس کرٛاپ یعنی یہِ چھِ اَتھ چھِ یہِ چھِ تِمَن جایَن آسان یِمَن جایَن یِم جایہِ کیٛاہ آسان ہِلی آسان بیٚیہِ آسٮ۪کھ سٕلوپ تہِ فار ایٚگزامپٕل یہِ چھِ یِتھ پٲٹھۍ یہِ چھِ ہِل یعنی یہِ چھِ ہِلی ایریا ماوُنٹین ہیوٗ مطلب تھوٚد ہِل ہِلی پہاڑی ایریا یہِ چھُ سٕلوپ یَتھ کیٛاہ چھِ یَتھ یہِ سٕلوپ ییٚتٮ۪تھ چھِ یِتھ یِمَن جایَن چھِ یہِ یِوان یِتھ پٲٹھۍ وۄپداونہٕ یہِ اگر وۄنۍ یِتھ پٲٹھۍ اَسہِ ایریا یِتھ پٲٹھۍ آسہِ زٔمیٖن یِتھ پٲٹھۍ آسہِ لینٛڈ ییٚتٮ۪تھ سَمہِ آب نٔتیٖجہِ نیرِ یہِ گژھِ کافی خراب کیٛاہ گژھِ یہِ خراب یَتھ چھِ آب وَسان یِتھ پٲٹھۍ بۄن یہِ چھِنہٕ آب اَتھ دَران کِہیٖنۍ تہٕ یہِ چھُ روزان اَمہِ خٲطرٕ بیسٹ برازیٖل اِز دَ لیٖڈِنٛگ پرٛوڈیوٗسَر فالوڈ باے کولَمبیا اینٛڈ اِنڈیا برازیٖل چھِ لیٖڈ کَران اَتھ منٛز کافی منٛز اَمہِ پَتہٕ چھِ یِوان کولَمبیا پَتہٕ چھِ یِوان اِنڈیا اِنڈیاہَس منٛز تہِ چھِ یہِ پرٛوڈیوٗس گژھان پَتہٕ چھِ گوٚبرو ٹی ٹی اِز اےٚ بیوریج کرٛاپ یہِ چھُ سُہ بیوریج کرٛاپ یُس یِوان چھِ گرٛوٗن گرٛو کَرنہٕ آن پٕلانٹیشَنٕز اَتھ چھِ آسان اَتھ تہِ چھِ آسان یِمَے بٔڑۍ بَڑٮ۪ن بَڑٮ۪ن لینٛڈ بٔڑۍ بٔڑۍ لینٛڈ پٕلانٛٹٕس آسان یِمَن پٮ۪ٹھ یِوان چھِ یہِ گرٛو کَرنہٕ دِس رِکایٲرٕس کوٗل کٕلایمیٹ اَمہِ خٲطرٕ تہِ چھِ اَمہِ خٲطرٕ کیٛاہ چھُ ہُتھ کیٛاہ اوس وارم کٕلایمیٹ یَتھ چھِ کوٗل ٹھنٛڈٕ کٕلایمیٹ ضوٚرَتھ اینٛڈ ویل ڈِسٹِرٛبیوٗٹِڈ ہاے رین فال تھرٛوٗ آوُٹ دَ اِیَر فار دَ گرٛوتھ آف اِٹ سٹینڈٲڈ لیٖوٕز یعنی اَتھ چھِ روٗد ضوٚرَتھ ؤری کِس ؤریَس تھرٛوٗ آوُٹ دِ یِیَر پوٗرٕ ؤریَس چھِ اَتھ روٗد ضوٚرَتھ مگر ویل ڈِسٹِرٛبیوٗٹِڈ یہِ نہٕ کیٚنٛہہ اَکے ساتہٕ پیٚیہِ روٗد واریاہ نہ اَتھ چھِ وِزِ وِزِ روٗد ضوٚرَتھ یعنی پوٗرٕ ؤریَس گژھِ اَتھ روٗد پیوٚن تھوڑا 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 اَصٕل پٲٹھۍ یُس اَتھ پوٗرٕ واتہِ سٲرسٕے اِٹ نیٖڈٕز ویل ڈرٛینڈ لوٗمی سویِلٕز اینٛڈ جینٹٕل سٕلوپٕس یَتھ تہِ چھِ اَصٕل ویل ڈرٛینڈ لوٗمی سویِل ضوٚرَتھ آبدار زٔمیٖن ضوٚرَتھ بیٚیہِ چھِ یَتھ جینٹٕل سٕلوپ اَتھ تہِ گژھن کَمٕے سٕلوپ آسٕنۍ اَتھ تہِ گژھن یِتھ پٲٹھۍ سٕلوپٕس آسٕنۍ لیبَر اِن لارٕج نمبر اِز رُکایٲڈ ٹُو پِک دِ لیٖوٕز یَتھ چھِ گوٚبرو واریاہ مٔزوٗر پٮ۪وان ضوٚرَتھ تَمہِ خٲطرٕ یِم چایہِ ہِنٛدۍ پَن تُلۍ کَلٮ۪کٹ کَرنہٕ خٲطرٕ کیٖنیا اِنڈیا چاینا سری لنکا دیٖز پرٛوڈیوٗس دَ بیسٹ کالٹی آف ٹی اِن دَ وٲلڈ دُنیاہَس منٛز چھِ یِم بیسٹ کالٹی چاے پرٛوڈیوٗس کَران ییٚتنَس چھِ کیٛاہ گوٚبرو کافی وٕچھِو سا تُہۍ کافی پٕلانٹیشَن ییٚتہِ چھِ یِم نَفر یِم تہِ چھِ یِم تہِ چھِ یِوان اَتھٕ سۭتۍ تُلنہٕ کافی تہِ چھِ یِوان اَتھٕ سۭتۍ تُلنہٕ ییٚتہِ چھِ ٹی پٕلانٹیشَن وٕچھِو سا أکِس چھِ وٕچھِو بوٚڑ بار اَکھ کھیت اَکھ چاے باغ اَتھ منٛز چھِ تۄہہِ بوٗزمُت آسام دارجیٖلِنٛگ چھِ گژھان اَتہِ چھِ چاے باغ أکِس یِمو یِم آمَژ یِم باٹہِ ہِش ٹوٗکرِ ہِش تُلان چھِ کہِ یِم اَتھ چھِ واریاہ مٔزوٗر پٮ۪وان ضوٚرَتھ کَمہِ خٲطرٕ یِم پَن تُلۍ تُلنہٕ خٲطرٕ پَن تُلۍ کَلٮ۪کٹ کَرنہٕ خٲطرٕ تہٕ آز مۄکلٲے اَسہِ سٲری یِم کرٛاپٕس میجَر کرٛاپٕس یِم اَسہِ پٔرۍ تہٕ آز کٔرۍ اَسہِ یِم ختم اَتھ منٛز پٔرۍ اَسہِ گرٛین کرٛاپٕس پٔرۍ اَسہِ میجَر گرٛین کرٛاپٕس فایبَر کرٛاپٕس پٔرۍ اَسہِ بیوریج کرٛاپٕس پٔرۍ اَسہِ
تہٕ گوٚبریو اگر تۄہہِ کانٛہہ مُشکِل اوسوٕ یَتھ منٛز سَمٕجھ اوسوٕ نہٕ آمُت کیٚنٛہہ تہٕ مےٚ ؤنۍزیو.